ہے فاتح، ٹھیٖک چھکھے؟ اَصٕل پٲٹھۍ چھکھے؟ گَرِ چھِوَے سٲری ٹھیٖک؟ اَہنی ٹھیٖک پٲٹھۍ، تُہۍ چھِوا سٲری ٹھیٖک؟ گَرِ چھِوَے سٲری ٹھیٖک؟ اَہنی سٲری ٹھیٖک، شُکُر خۄدایَس کُن۔ ژٕ کِتھ پٲٹھۍ لٔجمٕژ آز یوکُن؟ خبر کیٛاہ آرا چھی آمٕژ، آز چھَکھ لٔجمٕژ میٛٲنِس گَرَس کُن۔ مےٚ دَپہِ ہا، مےٚ دوٚپ، ژےٚ ہٮ۪مَے بہٕ سِنہِ رَژھ اَکھ۔ اَسہِ ہاے ماز سیُن تہٕ بیٚیہِ ژامَن۔ مےٚ دَپیٛاو، مےٚ دوٚپ، بہٕ ہٮ۪مَے ژےٚ سِنہِ رَژھ اَکھ۔ بہٕ نَے چھُس نہٕ یہِ ماز کھٮ۪وان، نہ چھَس بہٕ یہِ ژامنٕے کھٮ۪وان۔ تَوَے سوٗنٛچم، بہٕ گژھٕ فاتَس نِش، أمِس ہٮ۪مہٕ سِنہِ رَژھ اَکھ۔ وۄنۍ دِ تہٕ سِنہِ رَژھ اَکھ، بہٕ نیرٕ۔ اَدَے کینٛہہ نَے چھُنہٕ پَرواے، نی عٲش کٔرِتھ۔ چانہِ کھۄتَے چھا، ژےٚ مےٚ لۄکچارٕچ وٮ۪س چھَکھ۔ آز کیٛاہ زولمَس بدن۔ دَپان آسہِ، واے، یِمَن چھُ ماز ژامَن، اَسہِ چھُ یہِ ہاکھ۔ مگر اَسہِ چھُنہٕ ژَکہِ ہُچھ ہن تہِ کِہیٖنۍ۔ ژھٕنُس بَلاے، تانۍ کھٮ۪مو ییٚتھۍ سۭتۍ بَتہٕ، ییٚتھۍ ہاکسٕے سۭتۍ۔ آز کیٛاہ ٲس آمٕژ یور وَننہِ کہِ مےٚ چھُ سیُن ماز۔ سونٛچان آسہِ ہے کہِ وۄنۍ کِتھ پٲٹھۍ وَنَکھ کہِ مےٚ چھُ ماز سیُن۔ اَمے ہیٚتہٕ آیہِ یور مےٚ وَننہِ مےٚ چھِ ماز تہٕ ژامَن۔ شِکَس لَتِنۍ۔ اَدٕ کینٛہہ چھُنہٕ پَرواے، ترٛاوَن نہٕ کینٛہہ۔ نَکھٕ والَس، جِگر زالَس جِگر۔ سُہ ٹَر وَنَس، سورِ گژھنَس گُلکوز لاگٕنۍ۔ أمِس ہے ہاوٕ بہٕ۔ راجے، کیٛاہ چھِو کَران؟ ٹھیٖک چھِو وَے؟ اَہنی ٹھیٖک ہَے۔ پَکہِ وَلَے اَژی، چاے ہا چٮ۪کھ۔ ناے، وٕنکٮ۪ن نَے۔ مےٚ چھِ أمِس عمر صٲبَس چاے دِنۍ۔ أمِس چھُنہ اوٗرۍ گژھُن۔ أمِس چھےٚ گٲڑۍ اَنٕنۍ۔ گٲڑۍ، أمِس چھُ وۄنۍ گژھُن اوٗرۍ۔ گۄڈٕ گژھِ اوٗرۍ، أمِس دِمہٕ بہٕ چاے واے تہٕ پَتہٕ وٕچھو۔ کَر چھَس اَنٕنۍ گٲڑۍ؟ کور چھُس بہٕ گژھُن، کَتہِ چھَس اَنٕنۍ؟ تٔمِس ہے اوٗرۍ سرینگر تانۍ وَسُن، گٲڑۍ چھَس اَنٕنۍ تٔتی۔ وۄنۍ دِمہٕ ہَس چاے یا بَتہٕ تہٕ پَتہٕ یِمَے بہٕ تیٚلہِ بیٚیہِ۔ وۄنۍ وٕچھو۔ تٔمِس وَنیٛاو مےٚ، ما اَن حظ گٲڑۍ، اَتھ چھی پونٛسہٕ بَرٕنۍ گُتُلۍ۔ مگر یِم أزِکۍ شُرۍ چھِ مانان، سُہ چھُ وَنان، نہ، مےٚ أنِو گٲڑۍ، مےٚ أنِو گٲڑۍ، بہٕ مانو نہٕ کینٛہہ۔ وۄنۍ کوتاہ پونٛسہٕ چھُ بَرُن اَمہِ گاڑِ خٲطرٕ؟ تیٚلہِ وٕچھو نا، تیٚلہِ اوس اَسہِ تہِ وَنان رَوی صٲب، أسۍ اَنو گٲڑۍ۔ وۄنۍ وٕچھو تیٚلہِ کۭتیٛاہ پونٛسہٕ چھُ بَرٕنۍ۔ 58 لَچھَن چھےٚ یِوان گٲڑۍ۔ تُہٕنٛدۍ دٔسۍ کَتہِ یہِ یِم 58 لَچھ؟ کَتہِ؟ اَدٕ بِہِوٕے تُہۍ، بہٕ نیرٕ، بہٕ دِمہٕ ہاو أمِس عمر صٲبَس چاے یا بَتہٕ، یہِ گژھِ یہِ اَنہِ گٲڑۍ۔ اَدٕ کیٛاہ، بِہِو ہا۔ ہَے کولہٕ شِکَس لَدِنۍ، مےٚ ٲس اَننہِ آمٕژ وَننہِ، مےٚ چھے اَنٕنۍ گٲڑۍ، گٲڑۍ أنِو۔ راتھ تانۍ اوسُم نہٕ آسان وَے، وَے اوسُم نہٕ آسان، کولہٕ شِکَس لَدِنۍ۔ یہِ زالہِ مےٚ بدن، آز کیٛاہ تورمَس فِکرِ، فِکرِ کیٛاہ تورمَس آز؟ ژَکہِ چھےٚ اَسہِ یِوان گٲڑۍ صرف 20,000۔ گُلو، زُو وَندَے، فاطمِیَن ہا چھےٚ گٲڑۍ اَنٕنۍ۔ مےٚ چھُ باسان أسۍ تہِ اَنو۔ وۄنۍ کیٛاہ گژھی گُلو، کینٛہہ کَر آز، آز کَر تہٕ کینٛہہ، آز بَچا تہٕ عزت۔ ژٕ ما چھَکھ باورٕ گٔمٕژ؟ کَپٲرۍ اَنہٕ پونٛسہٕ تہٕ کَتھ اَنہٕ گٲڑۍ؟ ژٕ چھَم وَنان گٲڑۍ اَن۔ یہِ چھا سہلٕے گٲڑۍ اَنٕنۍ؟ گٲڑۍ چھےٚ یِوان لَچھِ بوٚدَس، تَتھ بہٕ کَتہِ اَنہٕ تِم پونٛسہٕ؟ ژٕے وَن۔ ہَے کیٛازِ؟ أسۍ ہا کَڑو لون، مگر گٲڑۍ ہا چھےٚ اَنٕنۍ کُنہِ تہِ حالتَس منٛز۔ بہٕ مانَے نہٕ کینٛہہ، گٲڑۍ چھےٚ اَسہِ اَنٕنۍ۔ اَسہِ چھےٚ گٲڑۍ اَنٕنۍ فاطمہِ برٛونٛہہ، مہربٲنی کٔرِتھ۔ یہِ ما اَننو گٲڑۍ تہٕ أسۍ اَنو نہٕ کینٛہہ۔ گٲڑۍ چھےٚ اَنٕنۍ کُنہِ تہِ حالتَس منٛز۔ أمِس فاطہٕ خٔنزیٖرنہِ تارٕ بہٕ فِکرِ۔ اَدٕ کیٛاہ، گٲڑۍ ہا چھےٚ لَگان کُنہِ تہِ حالتَن منٛز۔ معموٗلی چھُ گژھان کینٛہہ، گٲڑۍ چھےٚ پٮ۪وان ضوٚرَتھ۔ اَمے موٗجوٗب کَرو أسۍ کٲم، أسۍ کَڑو لونٕے تہٕ گٲڑۍ اَنو۔ تیٚلہِ اَنو گٲڑۍ، بہٕ نیرَے، أسۍ کَڑو لون تہٕ بہٕ بَرَے کاکَد۔ تیٚلہِ کَر ژٕ جلدی جلدی، ژٕ کَڑ جلدی لون تہٕ أسۍ کَرو کٲم، أسۍ گژھو یِہِنٛدِ برٛونٛہہ اَنٕنۍ گٲڑۍ۔ بیٚیہِ چھا کینٛہہ؟ کینٛہہ چھُنہٕ پَرواے، کَڑ ژٕ لون جلدی جلدی۔ أمِس راجہِ مالہِ تارٕ بہٕ فِکرِ، یہِ گژھِ نہٕ یوکُن نظر دِنۍ۔ أمِس زالہٕ بہٕ 500 خوٗن پوینٹ، ژٕ تھٲیزِ یاد۔ آ، اَسہِ چھےٚ یِمن سۭتۍ مان مان کَرٕنۍ، یعنی کہِ یِم اَنَن کۄکُر، أسۍ اَنو ژھاوٕج۔ یِم اَنَن ژھاوٕج، أسۍ اَنو دانٛد۔ یِم اَنَن دانٛد، أسۍ اَنو گٲڑۍ۔ یِم اَنَن گٲڑۍ، تیٚلہِ اَنو أسۍ پَتہٕ جہازَے، أسۍ مۄکلاوو ٹٮ۪نشَنٕے۔